الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم. وقال رسول الله صلى الله عليه وسلم: السنة 12 شهرا منها أربعة حرم، ثلاث متواليات، ذو القعدة، ذو الحجة، والمحرم، ورجب، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم رب ارحمهما كما ربياني صغيرا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا واسعا وجنة فردوسا ونعيما وبدنا صالحا ولسانا ذاكرا. اللهم اشفنا واشف أمراض المؤمنين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض المسلمين. اللهم ارحمنا فإنك خير الراحمين. اللهم ارزقنا فإنك خير الرازقين. اللهم احفظنا فإنك خير الحافظين. آمين يا رب العالمين. بے شمار حمد و ثنا، تعریف، تمہید، خطبہ کِس شروعس اندر اللہ تعالیٰ ہس کُن، یُس رب العالمین تعریفن، تمہیدن، حمد و ثناہن ہُنٛد مستحق چھُ، ییٚمۍ اللہ تعالیٰ ہن یہِ کائنات وجوٗدس اندر اوٚن، یتھ کائناتس اندر أنِن مختلف مخلوقات، یِمن اندر انسان پٲدٕ کوٚرُن۔ انسانو منٛز گۄڈٕنیُک انسان آدم علیہ الصلوۃ والسلام۔ اور آدم علیہ الصلوۃ والسلام سٕنٛدیو اولادو اندر چھِ تمام تِم انسان، چاہے مسلمان چھِ یا غیر مسلم چھِ، یِم تہِ دُنیاہس منٛز زندگی بسر چھِ کران، تمام چھِ اللہ تعالیٰ سٕنٛدۍ پٲدٕ کٔرمٕتۍ مخلوق۔ یِم اللہ تعالیٰ ہن یتھ دُنیاہس اندر پٲدٕ کٔرۍ، یِمن تھوُن مختلف کامہِ مٹہِ۔ یِمن کامٮ۪ن اندر ساروی کھۄتہٕ بٔڑ کٲم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کہِ تٔمۍ سٕنٛزٕے ہوت عبادت کرٕنۍ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ ٲخری رسول، ٲخری نبی بنٲیِتھ سوٗزۍ۔ یِمو اسہِ دُنیٲوی زندگی اندر دُنیاہس منٛز کِتھ پٲٹھۍ چھِ زندگی گُزارٕنۍ، اور یِمو قرآن مجیدُک شرح، قرآن مجیدُک تفسیر بیان کوٚر، تاکہِ لُکھ گُزارن تمہِ مطابق زندگی یۄس اللہ تعالیٰ ہن یِمن وحی نٲزِل کٔر یِمن کُن کہِ تُہۍ کِتھ پٲٹھۍ گُزٲرِو زندگی۔ اور رۄبِ کریٖمن چھُ یہِ کائنات پٲدٕ کوٚرمُت۔ نبی کریم صلی اللہ علیہ وسلم فرمو، اتھ کائناتس اندر چھِ کینٛہہ مقدس جایہِ، کینٛہہ محترم جایہِ، کینٛہہ محترم رٮ۪تھ، کینٛہہ محترم ایام، تِمن ہُنٛد تفسیر کوٚر بیان سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ حمد و ثنا درود و سلام پتہٕ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ سورہ توبہ آیت نمبر 36 تلاوت، بیٚیہِ اکھ حدیث مبارک یُس بخاری شریفس اندر چھُ۔ امہِ آیہِ مبارکُک شرح کرنہٕ برونٛٹھ، بیٚیہِ حدیث مبارکٕکۍ شرح کرنہٕ برونٛٹھ، تُہۍ بِہِو گۄڈٕنیتھ صفن منٛز۔ یِم گۄڈٕنِکۍ صفہٕ چھِ، یِم کٔرِو تُہۍ مُکمل، یِتھ پٲٹھۍ یِم زن اکھ چھُ ہوٚتٮ۪س، بیٛاکھ چھُ ییٚتٮ۪س، یہِ چھُ ادبس خلاف، یہِ چھُ جمعہ کٮ۪ن آدابن خلاف۔ تُہۍ یِیِو سٲری، تُہۍ بِہِو صفن اندر۔ اور تی چھُ اسہِ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ رٮ۪تھ چھُ، یتھ رٮ۪تس چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ سۄ فضیلت بیان آمٕژ کرنہٕ۔ گۄڈٕنیتھ چھُ کہِ ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم ییٚمہِ دُنیا نیران چھِ اور مسلمانن ییٚمہِ ساتہٕ اسلٲمی کیلنڈرٕچ ضروٗرت پیٚیہِ، یہِ آسِوٕ تۄہہِ پٔتمہِ جمعہ تہِ بوٗزمُت ویری صٲبس نِش، اسلٲمی کیلنڈرُک یُس آغاز کوٚر فاروق اعظم رضی اللہ تعالیٰ عنہُن، تِمو کوٚر سُہ ییٚمے رٮ۪تہٕ سۭتۍ۔ ہجری کیلنڈر۔ اگرچہِ نبی کریم صلی اللہ علیہ وسلمو چھنہٕ ہجرت محرمس اندر کٔرمٕژ کینٛہہ، تیٚلہِ کیازِ کوٚر فاروق اعظمن رضی اللہ تعالیٰ عنہُن انتخاب محرمٕے گۄڈٕنیُک رٮ۪تھ؟ امیُک یُس ابن حجر عسقلانی رحمۃ اللہ علیہ شرح چھُ کران، فرماوان وجہ ہسا چھُ، ییٚمہِ ساتن بیعتِ عقبہ ثانی، بیعتِ عقبہ ثانی چھُ 12 نبوی اندر گژھان، یعنی ہجرت برونٛٹھ اکھ ؤری۔ اتھ منٛز چھِ مدیٖنٕکۍ تِم مسلمان نبی صلی اللہ علیہ وسلمن سۭتۍ بیعت کران۔ اور اتھ بیعتس اندر چھُ ہجرتُک پروگرام بنان۔ یہِ اوس حجٕکۍ ایام، یہِ اوس ذی الحجہ۔ رسول اکرم صلی اللہ علیہ وسلمو ییٚلہِ پتہٕ انتقال کوٚر، اور انتقال پتہٕ ییٚلہِ فاروق اعظمن کیلنڈر بنوو، مشورٕ کوٚر، اتہِ پیٚیہِ ضروٗرت وۄنۍ کُس رٮ۪تھ تھاوو گۄڈٕنیُک۔ کینٛژو صحابو دِتۍ اشارٕ، أسۍ تھاوو ہجری کیلنڈر، کیازِ ہجرت چھِ تقریباً نبی صلی اللہ علیہ وسلمو کٔرمٕژ صفرس اندر، تیٚلہِ گوٚژھ گۄڈٕنیُک رٮ۪تھ صفرٕے آسُن۔ مگر تِمو کوٚر برابر سُے رٮ۪تھ انتخاب کہ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ حجٕکۍ ایام چھِ ذی الحجہ، اور ذی الحجہ، 10 ذی الحجہ پتہٕ چھُ یہِ بیعتِ عقبہ ثانی سپدان۔ امہِ پتہٕ یُس زن یہِ اوس نٮ۪صٕف رٮ۪تھ تقریباً کمپلیٖٹ گوٚمُت، یُس وۄنۍ دوٚیِم رٮ۪تھ یِنہٕ وول چھُ، سُہ چھُ محرم۔ فاروق اعظم رضی اللہ تعالیٰ عنہ فرمو کہ ذی الحجہ پتہٕ چھُ گۄڈٕنیُک رٮ۪تھ محرم، اتے پٮ۪ٹھ کرو أسۍ ہجری کیلنڈر شروع۔ گوٚو، ییٚمہِ رٮ۪تٕچ فضیلت چھِ، ییٚمہِ رٮ۪تٕچ فضیلت چھِ کہ اسلٲمی کیلنڈر چھُ یتھ دۄہس، یتھ رٮ۪تس اندر آمُت بناونہٕ، یا ییٚمہِ رٮ۪تہٕ سۭتۍ چھُ شروع گژھان۔ اور وۄنۍ اکھ مسلمان کیٛاہ گژھِ نَیہِ ؤریِچ پلاننگ کرُن؟ واریاہن آسہِ نہٕ مسلمانن وُنہِ پتہٕے کہ اکھ ؤری مۄکلیو مسلمانن بیٚیہِ۔ از ہسا چھُ 1444 ہجری یُس شروع سپدیو۔ 1444 ہجری گوٚو شروع۔ گوٚو امیُک مطلب چھُ از برونٛٹھ 1443 ؤری چھِ درٛامٕتۍ مکہ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم اور گٔے مدینہ کُن ہجرت کٔرِتھ۔ یعنی از برونٛٹھ 1443 ؤری۔ ییٖتیٛاہ ؤری چھِ سپدان ہجرت کٔرمٕتِس محمد عربی۔ بیٚیہِ کیٛاہ وجہ چھُ کہِ نبی صلی اللہ علیہ وسلم سٕنٛدِس اتھ ہجرت کِس ناوس پٮ۪ٹھ تھوٚو تِمو کیلنڈر؟ اکھ مسلمان ییٚلہِ ہجری پرِ، اتے ترِ أمِس فکرِ کہِ ہجرت کیازِ کٔر رسول اکرم صلی اللہ علیہ وسلم؟ تِمو کیازِ ترٛوو مادری وطن؟ تِمو کیازِ ترٛوو آبائی وطن؟ تِمو کیازِ ترٛٲو سۄ محبوب جاے؟ تِمو کیازِ ترٛوو خانہ کعبہ؟ کیٛاہ وجوہات بنے ییٚمہِ موٗجوٗب تِمو ترٛوو؟ ییٚمہِ ساتہٕ اکھ مسلمان ہجرت پرِ، اتے پیٚیہِ أمِس یاد کہِ دیٖنہٕ کہِ بقا خٲطرٕ، دیٖن پھٔہلاو خٲطرٕ کۭژاہ مشقت تہٕ محنت چھِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اسلٲمی کیلنڈرُک گۄڈٕنیُک رٮ۪تھ محرم، ییٚلہِ وۄنۍ اسلٲمی ؤری گوٚو شروع، اے مسلمانا، کۄس پلاننگ کرکھ ژٕ ییٚمہِ ؤریہِ خٲطرٕ؟ نمبر 1، یُس ژےٚ گُذشتہٕ ؤری گُزریووُے، 1443 ہجری، وَن کۭژاہ عبادات چھِ تِم یِم ژےٚ زٲنِتھ مٲنِتھ ترک کٔرِتھ؟ اصٕل پٲٹھۍ، اصٕل پٲٹھۍ عمداً قصداً ترک کٔرِتھ۔ گوٚو چون پلان گژھِ یتھ ؤریس اندر آسُن، بہٕ گژھٕ نہٕ اللہ تعالیٰ سٕنٛز عبادت ترٛاوُن، ییٚمہِ ؤریہِ گژھٕ بہٕ مکمل اللہ تعالیٰ سٕنٛز عبادت کرُن۔ نمبر 2، پلاننگ گژھِ آسٕنۍ یہِ، کۭتۍ چھِ تِم حقوق العباد، کۭتۍ چھِ تِم حقوق العباد، غریب، مسکین، یتیم، محتاج، یِمن ہُنٛد حق مےٚ ادا کوٚر نہٕ کینٛہہ۔ یہِ ؤری گژھِ سُہ ؤری میانہِ خٲطرٕ بنُن، بہٕ کرٕ برابر تِم حقوق ادا یِم مےٚ بندن ہٕنٛدۍ حقوق بیان چھِ کٔرمٕتۍ اللہ تعالیٰ ہن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ یتھ ؤریس اندر تھاو ژٕ پلاننگ۔ اگر پٔتمِس ؤریس اندر اخلٲقی طور مےٚ گراوٹ آیہِ، اخلٲقی طور مےٚ کمزوری آیہِ، اخلٲقی طور بہٕ کمزور گوس، بہٕ گوس تِمن اخلاقن ہُنٛد شکار یِم زن اخلاق رذیلہ چھِ، بُرٕ اخلاق چھِ۔ بہٕ گوٚژھُس یتھ ؤریس اندر پلان کرُن، یُہُس گوٚژھ نہٕ مےٚ تِژھ کانٛہہ کٲم گژھٕنۍ یُس زن تِمن اخلاقن خلاف آسہِ، یِم اخلاق نبی کریم صلی اللہ علیہ وسلم ہیٚچھنٲے۔ تِمو منٛز چھُ اکھ، مُسلمان گژھِ آسُن اخلاق وول، أمۍ سُنٛد تکلم، أمۍ سُنٛد کلام، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سُنٛد تجارت، أمۍ سُنٛد کاربار، أمۍ سٕنٛدۍ باقٕے معاملات، تِم گژھن اعلیٰ آسٕنۍ۔ کیازِ تُہۍ چھِو تٔمِس پیغمبر سٕنٛدۍ اُمتی، ییٚمِس رۄبن کوٚر بیان، "إنك لعلى خلق عظيم"۔ تُہۍ حض چھِو اخلاق کٮ۪ن بُلند چوٹین پٮ۪ٹھ فٲیِز، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یتھ ؤریس اندر گژھِ اکھ مُسلمان پننہِ خٲطرٕ پلان بناوُن، اگر مےٚ پنُن نفس، اگر مےٚ پنُن پان تابع تھوو کتھ مکمل طور، یہِ مےٚ نفسن ووٚن، بہٕ پوٚکُس تٔتھۍ پتہٕ پتہٕ۔ یہِ مےٚ نفسن ووٚن، بہٕ پوٚکُس تٔتھۍ پتہٕ پتہٕ۔ کٲشِر پٲٹھۍ، اسہِ بنوو پنُن نفس معبوٗد۔ یہِ اسہِ پنُن نفس چھُ ونان، تی کرُن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، تیٖتِس کالس ہیٚکِو نہٕ تُہۍ کٲمل مومن بٔنِتھ کینٛہہ، کٲمل مُسلمان بٔنِتھ کینٛہہ، یوٚتتھ تام نہٕ تُہۍ پنُن نفس تابع تھٲیِو نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس، اللہ تعالیٰ سٕنٛدِس دیٖنس، کینٛہہ ہیٚکِو نہٕ کٲمل مُسلمان بٔنِتھ، کٲمل مومن بٔنِتھ۔ گوٚو، اسہِ چھُ، اگر اسہِ دِل آسہِ کانٛہہ چیٖز یژھان، مگر سُہ یژھُن آسہِ قرآن حدیثس خلاف، اسہِ چھُ سُہ ترٛاوُن، اسہِ چھُ تہِ کرُن، یہِ کینٛژھا اسہِ اللہ تعالیٰ ہن فرمو، یہِ کینٛژھا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ دوٚیِم نۄقطہٕ چھُ کہِ یہِ چھُ حرمت والیو رٮ۪تو اندر اکھ رٮ۪تھ۔ یعنی اکھ نۄقطہٕ کوٚر مےٚ بیان، اسلٲمی کیلنڈر چھُ شروع گوٚمُت محرم سۭتۍ۔ بیٛاکھ نۄقطہٕ کوٚر مےٚ بیان، یتھ ؤریس اندر کیٛاہ پلاننگ گژھِ أکِس مُسلمان سٕنٛز آسٕنۍ۔ ترٛیٚیِم نۄقطہٕ چھُ کہِ یہِ حرمت والیو رٮ۪تو اندر چھُ اکھ رٮ۪تھ قرار دیُتمُت اللہ تعالیٰ ہن۔ واریاہ غلط فہمی چھِ مُسلمانن، تِم چھِ سمجھان محرم ہسا چھُ اَوٕ موٗجوٗب محترم تہٕ احترام وول۔ اتھ منٛز چھِ عظیم ترین شخصیت نواسہ رسول حضرت حسین رضی اللہ تعالیٰ عنہ شہید سپدیمٕتۍ۔ امہِ موٗجوٗب چھِ تِم دپان اتھ چھِ فضیلت۔ نہ، امہِ سۭتۍ چھنہٕ اتھ فضیلت کینٛہہ۔ ہاں، أسۍ دپو امہِ سۭتۍ ہیٚکہِ بٔڑِتھ اتھ فضیلت، ورنہ فضیلت کس چھِ بیان کٔرمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم یا اللہ تعالیٰ ہن؟ سورہ توبہ، آیت نمبر 36، اللہ تعالیٰ فرماوان، "إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض"۔ بے شک چھُ اللہ تعالیٰ ہس نزدیٖک ؤریُک تعداد 12 رٮ۪تن ہُنٛد۔ بے شک چھُ اللہ تعالیٰ ہس نزدیٖک ؤری آسان 12 رٮ۪تن ہُنٛد۔ یوم خلق السماوات والارض، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان پٲدٕ کوٚر۔ منها اربعة حرم، اتھ منٛز چھِ ژور رٮ۪تھ حرمت وٲلۍ۔ اتھ منٛز چھِ ژور رٮ۪تھ حرمت وٲلۍ۔ اور کتہِ پٮ۪ٹھ چھِ ژور رٮ۪تھ حرمت وٲلۍ؟ یوم خلق السماوات والارض، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان پٲدٕ کوٚر، تتہِ پٮ۪ٹھ چھِ ؤریس اندر ژور رٮ۪تھ حرمت وٲلۍ۔ تِم ژور رٮ۪تھ کٕم چھِ؟ سورہ توبہس اندر چھُنہٕ اللہ تعالیٰ ہن بیان کوٚرمُت، قرآنس منٛز چھُنہٕ اللہ تعالیٰ ہن بیان کوٚرمُت، بلکہ بیان کوٚر امہِ کِس شرحس اندر محمد رسول اللہ۔ کیازِ اللہ تعالیٰ ہن فرمو رسول رحمت صلی اللہ علیہ وسلم، اسہِ حض کوٚر تۄہہِ کُن یہِ ذِکر نٲزِل، لِتُبَيِّنَ مَا نُزِّلَ إِلَيْهِمْ، تاکہ تُہۍ کٔرِو لوٗکن وضاحت یِمن کُن کیٛاہ چھُ آمُت نٲزِل کرنہٕ۔ گوٚو قرآن مجید چھِ امِچ وضاحت احادیث رسول صلی اللہ علیہ وسلم۔ قرآن مجیدٕچ یۄس وضاحت چھِ، سُہ چھُ أتھۍ یِمنٕے احادیث مبارکن اندر، یِمنٕے احادیث مبارکن اندر۔ لہذا رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِم ژور رٮ۪تھ کٕم چھِ، یِم زن حرمت وٲلۍ اللہ تعالیٰ ہن بیان چھِ کٔرمٕتۍ؟ مےٚ کُن تھٲیزیو تُہۍ توجہ، یِتی زٕ بوزن تِتی زٕ، کہِ یِم جوان چھِ، یہِ چھُ اَسہِ سُہ اساس یُس رب العالمیٖنن تہٕ نبی صلی اللہ علیہ وسلمو دیُتمُت چھُ۔ أکِس مُسلمانس گژھِ پنٕنۍ وراثت، أکِس مُسلمانس گژھِ علمیت امِچ آسٕنۍ کہِ اللہ تعالیٰ ہن کیازِ چھِ یِم محترم قرار دِتمٕتۍ، یا نبی صلی اللہ علیہ وسلمو کٕم رٮ۪تھ فرمٲے یِم زن محترم تہٕ احترام وٲلۍ چھِ۔ کیازِ واریاہن نۄقطن میلوٕ میانیو بُزرگو، میانیو دوستو، میانیو جوانو جواب۔ کیازِ کہِ کینٛہہ رٮ۪تھ چھِ ونان تِمن یتھ منٛز شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ آمٕتۍ چھِ دُنیاہس۔ کینٛہہ مسلمان چھِ پتہٕ تیوٗتاہ زیادٕ تتھ مقام تھوٚد کران بُلند، یِمو احترام والیو رٮ۪تو کھۄتہٕ چھِ تِم دپان حرمت وول رٮ۪تھ چھُ یتھ منٛز زاو عبدالقادر جیلانی رحمۃ اللہ علیہ۔ گوٚو تۄہہِ میلہِ جواب، یہِ چھُ قرآنس خلاف، یہِ چھُ حدیثس خلاف۔ اور یِم لوٗکھ ونن ییٚمہِ دۄہ آمُت چھُ یا یتھ رٮ۪تس منٛز آمُت چھُ محمد رسول اللہ، سُہ رٮ۪تھ چھُ یِمو رٮ۪تو کھۄتہٕ حرمت وول، یعنی میلاد یتھ منٛز مناونہٕ چھُ یِوان ربیع الاول۔ حالانکہ تِمن تہِ چھُ اصل پٲٹھۍ جواب، کیازِ اگر نبی صلی اللہ علیہ وسلم آو امہِ آیے کِس شرحس منٛز فرمایہن، ربیع الاول تہِ ہسا چھُ احترام والیو رٮ۪تو اندر، حالانکہ سون ایمان چھُ، یہِ چھُ سانہِ خٲطرٕ خوشی، یہِ چھُ سانہِ خٲطرٕ رٕژر۔ یتھ کائناتس منٛز آیہِ محمد رسول اللہ، مگر کتھ رٮ۪تس منٛز آیہِ، کر آیہِ؟ اصل مقصد چھُ کہِ بعثتُک مقصد کیٛاہ اوس نبی صلی اللہ علیہ وسلم سُنٛد؟ یعنی دُنیاہس منٛز یِنُک اصل مقصد کیٛاہ چھُ؟ مسلمانس چھُ سُہ حٲصِل کرُن، مسلمانس چھُ تتھ پتہٕ پتہٕ پکُن۔ اس لیے رسول اللہ صلی اللہ علیہ وسلمو فرمو، کٕم ژور رٮ۪تھ چھِ حرمت وٲلۍ؟ فرمووُکھ، السنة 12 شهرا، کہِ ؤری ہسا چھُ 12 رٮ۪تن ہُنٛد آسان۔ أربعة حرم، ژور رٮ۪تھ چھِ حرمت وٲلۍ۔ ثلاث متوالیات، ثلاث متوالیات، ترٛےٚ رٮ۪تھ چھِ لگاتار۔ حرمت وٲلۍ رٮ۪تھ، ترٛےٚ رٮ۪تھ چھِ لگاتار۔ نمبر 1، ذوالقعدہ، ذوالحجہ، والمحرم ورجب۔ فرمووُکھ ذوالقعدہ، یہِ چھُ اسلٲمی کیلنڈر مطابق کٔہِم رٮ۪تھ۔ ذوالحجہ، اسلٲمی کیلنڈر مطابق بٔہِم رٮ۪تھ۔ گٔژھِو یورٕ گٔژھِتھ وٕچھِو۔ پننٮ۪ن بچن پٲیِو پنٕنۍ وراثت یاد، ایٹتھس، سِکِستھس، فورتھس، تھٲڈس، یُس بچہِ پران آسہِ وۄنۍ۔ دپُس، میانہِ گوٚبرا، اسلٲمی کیلنڈر مطابق یِم رٮ۪تھ چھِ، تلا مےٚ وَن تہٕ گۄڈٕنیُک رٮ۪تھ کُس چھُ؟ یا یِتھَے پٲٹھۍ بوزنٲیِو محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاولیٰ، جمادی الاخریٰ، رجب، شعبان، رمضان، شوال، ذوالقعدہ، ذوالحجہ۔ اور تٔمِس بوزنٲیِو یِمن ؤریُک یُس یہِ تعداد چھُ رٮ۪تن ہُنٛد، بوزنٲیِس، وٕچھو کۭتیاہن آسہِ یاد۔ پتہٕ بوزنٲیِس اتھ مُقابل جنوری، فروری، مارچ، اپریل۔ زیٚیہِ تیٖتِس پٮ۪ٹھ آسہِ یاد۔ کیٛاہ وجہ چھُ؟ کیٛاہ وجہ چھُ؟ زٲنِتھ مٲنِتھ چھِ اَسہِ اَمہِ اسلام نِش پننٮ۪ن بچن دوٗراوان۔ بیٚیہِ 40 وٕہٕرۍ، بیٚیہِ 50 وٕہٕرۍ، یا یوٗتاہ یوٗتاہ زمانہٕ دوٗرِ دوٗرِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ زمانہٕ نِش، تیوٗت فرمو رسول رحمت، اکھ اکھ ہٲنکلہِ پو پیٚیہِ پتھر، اکھ اکھ ہٲنکلہِ پو پیٚیہِ پتھر۔ زمانہ اکھ واتہِ، صُبحن وۄتھِ مُسلمان، اکھ آیے مُبارک تہِ آسہِ نہٕ دُنیاہس منٛز موٗجوٗد، اکھ آیت تہِ آسہِ نہٕ کٲنٛسہِ یاد۔ پتہٕ فرماین یِم تمہِ وقتٕکۍ بٕڑٕ آسن، یِم تمہِ وقتٕکۍ واریاہ بُزرگ آسن، تِم ونن، دپن کہِ أسۍ ہسا ٲسۍ پننٮ۪ن بُزرگن نِش بوزان، أسۍ ٲسۍ پننٮ۪ن آبا و اجدادن نِش بوزان۔ اکھ کلمہ ٲسۍ بوزان، نہ آسہِ کُنہِ نمازِ ہُنٛد ناو، نہ آسہِ کُنہِ روزُک ناو، نہ آسہِ کُنہِ صدقاتُک خیراتُک ناو، صرف دپنکھ اکھ کلمہ چھُ اسہِ یاد، یُس أسۍ پننٮ۪ن آبا و اجدادن نِش بوزان ٲسۍ، سُہ چھُ لا الہ الا اللہ۔ یِہوٚے کلمہ آسہِ تمہِ ساتہٕ، بس، باقٕے نہٕ کِہیٖنۍ۔ گوٚو اللہ تعالیٰ ہس منٛگو أسۍ کہِ رۄب گوٚژھ نہٕ اَسہِ سُہ ٹایم ہاوُن، رۄب گوٚژھ نہٕ اَسہِ سُہ وقت ہاوُن۔ اللہ تعالیٰ بچٲیِن تمہِ وقتہٕ نِش اَسہِ۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو، یِم چھِ ترٛےٚ رٮ۪تھ لگاتار، ذوالقعدہ، ذوالحجہ، محرم، تہٕ بیٚیہِ چھُ رجب، بیٚیہِ چھُ رجب۔ اور امہِ پتن فرمو اللہ تعالیٰ ہن، ذالک الدین القیم۔ یِم ژور رٮ۪تھ حرمت بیان کرنہٕ پتہٕ، ذالک الدین القیم، یہِ چھُ مضبوٗط دیٖن، یِہوٚے چھُ مضبوٗط دیٖن۔ کیٛاہ چھُ مضبوٗط دیٖن؟ یہِ اللہ تعالیٰ ہن بیان کوٚر، یہِ نبی صلی اللہ علیہ وسلمو بیان کوٚر، تی چھُ مضبوٗط دیٖن، تی چھُ قٲیِم دیٖن، سُے چھُ رُت دیٖن۔ پتہٕ وَنہِ کانٛہہ مولوی صٲب، پتہٕ وَنہِ کانٛہہ جماعت، دپہِ نہ حض، امہِ یِمو رٮ۪تو کھۄتہٕ چھُ عظیٖم تریٖن رٮ۪تھ یہِ۔ گوٚو أسۍ دپہوس نہ، دیٖن یُس اللہ تعالیٰ ہن قٲیِم دیٖن کوٚر بیان، مُکمل دیٖن کوٚر بیان، مضبوٗط دیٖن کوٚر بیان، تی ہیٚکہِ دیٖن ٲسِتھ۔ یہِ ژٕ کرکھ بیان تہِ چھُنہٕ دیٖن، تہِ چھُنہٕ دیٖن کینٛہہ۔ فلا تظلموا فيهن أنفسكم۔ اللہ تعالیٰ فرماوان، فلا تظلموا فيهن أنفسكم، یِمن رٮ۪تن منٛز کٔرۍزیو نہٕ تُہۍ پانس پٮ۪ٹھ ظُلم۔ حدیث قدسی فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ فرمو رۄبن، إني ظلمت نفسي، مےٚ ہسا چھُ پننِس نفسس پٮ۪ٹھ ظُلم کوٚرمُت حرام، حرام۔ بہٕ چھُس میانیو بندو، تۄہہِ پٮ۪ٹھ تہِ چھُس بہٕ ظُلم حرام کران، أکِس اکھ پٮ۪ٹھ کٔرۍزیو نہٕ ظُلم۔ کیازِ الظلم ظلمات یوم القیامة، ظُلم آسہِ قیامتٕکۍ دۄہ انہِ گوٚٹ ظُلم کرن وٲلِس، ظُلم آسہِ قیامتٕکۍ دۄہ انہِ گوٚٹ ظُلم کرن وٲلِس۔ اور فرمو اللہ تعالیٰ ہن، فلا تظلموا فيهن أنفسكم، یِمن رٮ۪تن منٛز کٔرۍزیو نہٕ أکِس اکھ ظُلم کینٛہہ۔ یِم رٮ۪تھ، میانیو بُزرگو، میانیو جوانو، یِم ژور رٮ۪تھ یِم زن ٲسۍ، مُکمل ٲسۍ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ برابر یوٚتتھ تام مبعوث آیہِ کرنہٕ رسول رحمت، توٚتتھ تام ٲسۍ یِم ژور رٮ۪تھ یِوان حُرمت وٲلۍ۔ أکِس اکھ سۭتۍ ٲسۍ نہٕ ظُلم کران، أکِس اکھ سۭتۍ ٲسۍ نہٕ زیادتی کران۔ اور یِمن ژورن رٮ۪تن منٛز اوس جنگ کرُن تہِ حرام، لڑٲے جھگڑٕ کرُن حرام، قتال کرُن بند۔ ہاں، اللہ تعالیٰ ہن فرمو، اگر تۄہہِ اورٕ کانٛہہ ستاوِ، اگر تۄہہِ اورٕ کانٛہہ حملہٕ کرِ، تمہِ کِس دِفاعس اندر دِیِو تُہۍ جواب، مگر یورٕ چھُنہٕ تۄہہِ لڑُن یِمن حُرمت والٮ۪ن رٮ۪تن اندر۔ سورہ توبہ۔ اور اکھ گوٚو کہِ تُہۍ مہٕ کٔرِو کٲنٛسہِ پٮ۪ٹھ ظُلم، بیٛاکھ گوٚو تُہۍ مہٕ کٔرِو پننِس پانس پٮ۪ٹھ ظُلم۔ مگر کِتھ پٲٹھۍ چھُ ظُلم گژھان؟ تُہۍ وٕچھِو کۭتۍ مُسلمان چھِ پننِس پانس پٮ۪ٹھ ظُلم کران، بٕتھِ بٕتھِ دِتھ، شرٛاکہٕ وٲلِتھ، باقٕے چیٖز کٔرِتھ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ليس منا من ضرب الخدود وشق الجيوب ودعا بدعاء الجاهلية۔ بخاریُک حدیث چھُ یہِ، 1297 حدیث نمبر۔ فرمووُکھ، سُہ چھُو نہٕ اَسہِ منٛز یُس بٕتھِ بٕتھِ آسہِ دِوان، یُس بٕتھِس لایان آسہِ، یُس بٕتھِس چوب آسہِ دِوان، بیٚیہِ آسہِ پنُن گِریبان چاک دِوان، ژٹان پنٕنۍ پلو۔ ودعا بدعاء الجاهلية، پتہٕ آسہِ بیٚیہِ ندا دِوان، پُکاران، آلو کران، کرٛٮ۪کہٕ دِوان، یِتھ پٲٹھۍ دورِ جاہلیتس منٛز ٲسۍ دِوان، یِتھ پٲٹھۍ دورِ جاہلیتس منٛز ٲسۍ دِوان۔ اور بیٚیہِ فرمووُکھ، أکِس مُسلمانس خٲطرٕ چھُ تعزیت، سوگ مناوُن، غم مناوُن، کٲنٛسہِ ہٕنٛدِس مرنس پٮ۪ٹھ ترٛےٚ دۄہ، ترٛےٚ دۄہ، سوائے اکھ خاتوٗن، اگر أمِس خاندار گُزرِ، ژور رٮ۪تھ ہیٚکہِ یہِ عدت، یۄس أمِس بیان چھِ کٔرمٕژ اللہ تعالیٰ ہن یا نبی صلی اللہ علیہ وسلم، ژورن رٮ۪تن ہیٚکہِ غم منٲیِتھ۔ پتہٕ ییٚلہِ 1300 ؤری گژھن، 1400 ؤری گژھن، پتہٕ غمُک اظہار کرُن، لیس منا، نبی صلی اللہ علیہ وسلم فرمو، سُہ چھُنہٕ اَسہِ منٛز۔ پتہٕ بیٚیہِ غمُک اظہار تمہِ طریٖقہٕ یُس نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس خلاف آسہِ۔ اس لیے کہِ أسۍ گژھو نہٕ تماش وٕچھنہِ گژھٕنۍ، أسۍ گژھو نہٕ اتھ سپورٹ کرن وٲلۍ آسٕنۍ۔ وۄنۍ تن کیٛاہ ونن، ہے، یہِ گژھِ یتھ رٮ۪تس منٛز اتحاد تھٲیِو، کتھ چیٖزس پٮ۪ٹھ گژھِ اتحاد؟ حالانکہ یہِ قرآن چھُ، اَسہِ چھُ تہِ بیان کرُن، یہِ حدیث چھُ، اَسہِ چھُ تہِ بیان کرُن۔ یِم کرٛٮ۪کہٕ چھِ آسان دِوان دعوت اہل حدیثس خلاف، أسۍ چھِنہٕ کانٛہہ احتجاج کران، أسۍ چھِنہٕ کُنہِ جایہِ کانٛہہ میٖٹِنٛگا بُلاوان کٲنٛسہِ سۭتۍ، تۄہہِ کیٛازِ کوٚروٕ یہِ؟ ہاں، أسۍ کرو قرآن بیان، حدیث بیان۔ کیٛاہ چھِ اصل صورت، کیٛاہ چھِ اصل حقیٖقت محرمٕچ، تہِ چھُ اَسہِ بیان کرُن، چاہے کانٛہہ ناراض گژھِ، چاہے کانٛہہ خۄش گژھِ، چاہے کانٛہہ ناخۄش گژھِ۔ اور یہِ رٮ۪تھ چھُ سُہ رٮ۪تھ یتھ نبی کریم صلی اللہ علیہ وسلمو فرمو، شہر اللہ، یہِ چھُ اللہ تعالیٰ سُنٛد رٮ۪تھ، یتھ رٮ۪تس آو ناو کرنہٕ شہر اللہ۔ رمضانس آو ناو کرنہٕ شہر القرآن، شہر القرآن، شہر اللہ۔ فرمووُکھ، افضل الصیام بعد رمضان، افضل الصیام بعد رمضان، رمضان پتہٕ بہتریٖن روزٕ، رمضان پتہٕ بہتریٖن روزٕ۔ کہِ کٕم روزٕ چھِ؟ شہر اللہ المحرم۔ وُگرٕ چھُنہٕ کھیوٚن، تہرِ چھَنہٕ کھیٚنہِ، ترٛیش چھَنہٕ بٲگراوٕنۍ۔ المیہ چھُ مُسلمانن خٲطرٕ، المیہ چھُ مُسلمانن خٲطرٕ۔ المیہ چھُ تِمن مُسلمانن خٲطرٕ یِم زن سڑکن پٮ۪ٹھ، گرن نِش امہِ دۄہ چھِ آسان تریش بٲگراوان۔ سنتس ہا چھِو مخالفت کران حضرت رسول اکرم۔ تیُتھ ہا گژھِ ماحول آسُن سانہِ کٔشیٖرِ ہُنٛد، سانٮ۪ن گرن ہُنٛد۔ یہِ دۄہ گژھِ برابر باسُن، یہِ چھُ رمضانُک دۄہ۔ یہِ دۄہ گژھِ برابر باسُن، یہِ چھُ رمضانُک دۄہ۔ کانٛہہ گژھِ نہٕ تقریباً اتھ دۄہس پٮ۪ٹھ کھیوٚن، اتھ دۄہس پٮ۪ٹھ چیوٚن۔ یہِ چھُ سُنت، یہِ چھُ سُنت۔ یہِ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، تہِ کرو برونٛٹھ کُن بیان۔ فرماوان، شہر اللہ المحرم، ساروی کھۄتہٕ بہتر روزٕ چھِ، تِم چھِ امہِ رٮ۪تہٕ چہِ۔ اور یہِ رٮ۪تھ چھُ عظیٖم تریٖن رٮ۪تو اندر، خصوٗصاً 10 محرم، یتھ أسۍ ونان چھِ یوم العاشور، عاشوٗرُک دۄہ۔ یہِ دۄہ کیٛاہ چھُ؟ مسلم شریفُک حدیث مبارک، 1162 حدیث نمبر۔ نبی کریم صلی اللہ علیہ وسلم فرمو، هذا یوم صالح۔ یہِ دۄہ چھُ نیکی ہُنٛد دۄہ۔ یہِ دۄہ چھُ نیکی ہُنٛد دۄہ۔ وٕگرٕ چھِنہٕ کرُن امہِ دۄہ، تٔہر چھَنہٕ بٲگراوٕنۍ، امہِ دۄہ چھِ نیکی کرٕنۍ۔ سب سے بڑی نیکی اس دن کی کیا ہے؟ سُہ چھُ روزٕ۔ سُہ چھُ روزٕ تھاوُن۔ نبی کریم صلی اللہ علیہ وسلم فرمو دوٚیِم، هذا یوم نجى الله بني اسرائيل من عدوهم۔ 10 پوینٹ کرٕ بہٕ بیان اتھ دۄہس پٮ۪ٹھ۔ یہِ چھُ سُہ دۄہ یتھ دۄہس پٮ۪ٹھ اللہ تعالیٰ ہن فرعونس نِش تہٕ فرعون سٕنٛدِ قومہٕ نِش نجات دیُت بنی اسرائیلن۔ موسیٰ علیہ الصلوۃ والسلامس تہٕ موسیٰ سٕنٛدِس قومس دیُت اللہ تعالیٰ ہن نجات۔ بنی اسرائیلس دیُت نجات فرعونس نِش أتھۍ دۄہس پٮ۪ٹھ اللہ تعالیٰ۔ نمبر 3، هذا یوم عظیم، یہِ چھُ عظیٖم تریٖن دۄہ۔ بخاری حدیث۔ یِم تمام یِم نۄقطہٕ بہٕ بیان کرٕ، یا چھِ یِم بخاری حدیث یا چھِ مسلمٕکۍ حدیث۔ هذا یوم عظیم، یہِ چھُ عظیٖم دۄہ، عظیٖم دۄہ۔ اور یہِ چھُ سُہ دۄہ ژوٗرِم، یہود و نصارا تہِ ٲسوٕ اتھ دۄہس تعظیٖم کران۔ یہود و نصارا تہِ چھِو اتھ تعظیٖم کران۔ یہِ چھُ سُہ دۄہ یتھ دۄہس پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام شُکران کِس طورس پٮ۪ٹھ ٲسۍ روزٕ تھاوان۔ یہِ چھُ سُہ دۄہ یتھ پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام نجات مِلنہٕ پتہٕ، نجات پتہٕ ٲسۍ شُکرٕ کِس طورس پٮ۪ٹھ روزٕ تھاوان۔ شیٚیِم پوینٹ، یہِ چھُ سُہ دۄہ، یہودی ٲسۍ امہِ دۄہ تہِ روزٕ تھاوان۔ یہودی تہِ چھِ امہِ دۄہ روزٕ تھاوان۔ سٔتِم پوینٹ، دورِ جاہلیتس اندر ٲسۍ قریش، ییٚلہِ نبی صلی اللہ علیہ وسلم ٲسۍ مبعوث گژھنَے، قریش تہِ ٲسۍ 10 محرم روزٕ تھاوان۔ نمبر 8، رسول اکرم صلی اللہ علیہ وسلم تہِ ٲسۍ امہِ دۄہ روزٕ تھاوان، فرض زٲنِتھ۔ رمضان المبارک فرض گژھنہٕ برونٛٹھ، امہِ پتہٕ دِتُکھ حُکم تہِ مُسلمانن، اُمتین۔ اور یہِ دۄہ چھُ سُہ دۄہ یتھ دۄہس پٮ۪ٹھ مخالفت کرنُک حُکم چھُ اسہِ رسول اکرم صلی اللہ علیہ وسلمو دیُتمُت۔ یعنی کہِ فرمووُکھ، 10 محرم چھِ یہودی روزٕ تھاوان، تُہۍ کٔرِو امِچ مخالفت، 9 تہٕ 10 روزٕ تھٲیِو۔ سُہ کرو برونٛٹھ کُن سُہ حدیث بیان۔ یِہوٚے چھُ سُہ دۄہ، یِہوٚے چھُ سُہ دۄہ یتھ دۄہس پٮ۪ٹھ قریش ٲسۍ خانہ کعبُک غلاف بدلاوان، خانہ کعبُک غلاف بدلاوان۔ خانہ کعبس اوس غلاف یِوان ترٛاونہٕ 10 محرم۔ یِم چھِ تِم 10 نۄقطہٕ یِم حدیث سۭتۍ ثٲبت چھِ امہِ دۄہٕچ اہمیت۔ اور فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ہو امہِ دۄہ حوالہٕ، ییٚلہِ سوال کوٚر رسول اکرم صلی اللہ علیہ وسلم ہو، فرمووُکھ یہودین، تُہۍ کیازِ از روزٕ تھاوان؟ تِمو فرموو کہِ امہِ دۄہ ہسا چھُ اللہ تعالیٰ ہن، امہِ دۄہ ہسا چھُ اللہ تعالیٰ ہن موسیٰ علیہ الصلوۃ والسلامس تہٕ بیٚیہِ موسیٰ سٕنٛدِس قومس رۄبن نجات دیُتمُت فرعونس نِش، فرعون سٕنٛدِ قومہٕ نِش۔ أسۍ تہِ کرو انشاءاللہ، سانہِ خٲطرٕ تہِ کوٗتاہ بوٚڑ خوشی ہُنٛد دۄہ آسہِ، ییٚمہِ دۄہ أسۍ تہِ ظُلمہٕ نِش آزاد گژھو، ییٚمہِ دۄہ أسۍ ظُلمہٕ نِش آزاد گژھو۔ رۄبِ کریٖمہ منٛگان چھُ، سُہ دۄہ گوٚژھ آسُن قریٖب، سُہ دۄہ گژھو أسۍ پننیو چشمو وٕچھِنۍ۔ تِم ایام گژھو أسۍ پننہِ زندگی منٛز وٕچھِنۍ، یِم امنٕچہِ زندگی آسہِ، یُس سکوٗنُک دۄہ آسہِ، یُس سلامتی ہُنٛد دۄہ آسہِ، یُس چینُک دۄہ آسہِ، یُس آزٲدی ہُنٛد دۄہ آسہِ۔ عرشہِ والہِ آگ، اسہِ کر تہٕ ظُلمہٕ نِش آزاد۔ رۄبا، اسہِ کر تہٕ ظُلمہٕ نِش آزاد۔ اور فرماوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم صحابن، فرماوان چھِکھ، مسلمانو، یہودی چھِ 10 محرم روزٕ تھاوان، یہودی چھِ 10 محرم روزٕ تھاوان۔ فرمووُکھ، فَإِذَا كَانَ الْعَامُ الْمُقْبِلُ، اگر اللہ تعالیٰ ہن زندگی نَیہِ ؤری دِژ، یعنی یہِ کوٚر تَمہِ ساتہٕ نبی صلی اللہ علیہ وسلمو سوال، تَمہِ پتہٕ روٗدۍ نہٕ دُنیاہَس منٛز زِندٕ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ تِمن تہِ جواب، یِم دَپان نبی صلی اللہ علیہ وسلمن چھُنہٕ موت آمُت کینٛہہ، یِم دَپان نبی صلی اللہ علیہ وسلم چھِنہٕ ییٚمہِ دُنیا درٛامٕتۍ کینٛہہ۔ عبداللہ ابن عباس کرن بیان، فرماوان کہِ امہِ کِس تعظیمس اندر ییٚلہِ یہودی ٲسۍ روزٕ تھاوان، فرمووُکھ، نہ، اسہِ چھُ حُکم آمُت کہِ یہودین ہٕنٛز کٔرِو تُہۍ مخالفت پرٛٮ۪تھ معاملس اندر، پرٛٮ۪تھ معاملس اندر چھِ یہودین ہٕنٛز مخالفت کرٕنۍ۔ اور یتھ معاملس اندر تہِ چھِ، نیکین ہٕنٛدِس معاملس اندر تہِ چھِ یہودین ہٕنٛز مخالفت کرٕنۍ۔ مثال، فرمووُکھ، یِم یہودی کیٛاہ کرن ییٚلہِ یِمن بچہِ زٮ۪وان؟ فرمووُکھ، ییٚلہِ یِمن لڑکہٕ زیٚیہِ، یِم چھِ اکھ ژھاوُل یا اکھ کٹھ کران عقیقہ۔ یِم چھِ اکھ ژھاوُل یا اکھ کٹھ کران عقیقہ۔ فرمووُکھ، أسۍ کرو یِہٕنٛز مخالفت۔ أزکہِ پٮ۪ٹھ ییٚمِس مسلمانس اللہ تعالیٰ بچہِ عطا کرِ لڑکہٕ سٕنٛدِ صوٗرتس اندر، یہِ کٔرِن زٕ کٹھ یا زٕ ژھاوٕلۍ۔ بوٚڑ جانور چھُنہٕ عقیقس لگان۔ یا یِتھ پٲٹھۍ اوترٕ گوٚو سوال، ہتہٕ حض، یہِ چھُ بڑٮ۪ن، بوٚڑ جانور چھُ ستن لگان، کہِ اتھ منٛز لگاوو أسۍ عقیقہ تہِ، سُہ ہیٚکہِ نہٕ تتھ منٛز شٲمِل گٔژھِتھ۔ عقیقہ خٲطرٕ چھُ الگ جانور۔ عقیقہ خٲطرٕ چھُ جانور بیان کوٚرمُت کٹھ یا ژھاوُل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بوٚڑ جانور چھُنہٕ اتھ لگان۔ اور یِتھے پٲٹھۍ چھُ مخالفتس اندر فرمووُکھ، ییٚلہِ یِمن بچی چھُ اللہ تعالیٰ عطا کران، یِم کیٛاہ کران؟ فرمووُکھ، یِم چھِنہٕ کِہیٖنۍ کران، یِم چھِنہٕ کِہیٖنۍ کران۔ یِنہٕ یہودین ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پٔکِو تُہۍ، کیٛازِ اللہ تعالیٰ چھُ فرماوان، "ولن ترضى عنك اليهود والنصارى"، تیٖتِس کالس گژھِوٕ نہٕ تۄہہِ یہودی نصارا رٲضۍ، "حتى تتبع ملتهم"، یوٚتتھ تام نہٕ تُہۍ یِہنٛدٮ۪ن نقشِ قدمن ہٕنٛز پیروی کٔرِو، یوٚتتھ تام نہٕ تُہۍ یِہنٛدِس طریٖقس پٮ۪ٹھ پٔکِو۔ گوٚو، از اگر اللہ تعالیٰ کٲنٛسہِ بچی چھُ عطا کران، أمِس چھُ اکھ گۄبٮ۪ر گژھان، پتہٕ کرِ عقیقہ۔ نبی صلی اللہ علیہ وسلمو فرموو، یِم چھِنہٕ کِہیٖنۍ کران، تُہۍ کٔرِو یِہنٛدِس مخالفتس پٮ۪ٹھ اکھ کٹھ یا اکھ ژھاوُل عقیقہ۔ مگر ییٚتہِ چھُ الٹہٕ۔ ییٚلہِ ییٚتہِ کانٛہہ ہمشیر، کانٛہہ لڑکی چھِ آسان، تٔمِس چھُ اللہ تعالیٰ ہن امانت آسان عطا کوٚرمُت، وۄنۍ چھُ آسان أمِس نزدیٖکی، انان چھِ یِم محلہٕ کٮ۪ن، گامہٕ کٮ۪ن، تمام تِمن یٔڑ پرست مولوین، پران چھِ تِم ختم، تِم چھِ دپان امے سۭتۍ گژھِ کینٛہہ تام۔ تمہِ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان، واللہ، سُہ چھُ صرف تِہُنٛد چندٕ گرماونہٕ خٲطرٕ، بیٚیہِ تِمن پنُن نفس برنہٕ خٲطرٕ، باقٕے چھُنہٕ تمہِ سۭتۍ کِہیٖنۍ تہِ گژھان۔ نمبر 2، کران چھِ ہتہٕ حض، مےٚ چھُ یہِ کٹھ تھوٚومُت، یہِ بٲگراوو، تھپہِ تھپہِ کرو، کینٛہہ تام کرو۔ نہ مسلمانو، یہِ کٹھ کٔرِو تُہۍ تبدیٖل کتھ منٛز؟ یہِ کٹھ اگر تُہۍ کٔرِو، مگر تۄہہِ چھُو پتہٕ ہُمہِ پتہٕ تہِ سُنتس پٮ۪ٹھ عمل تیٚلہِ کرٕنۍ۔ أسۍ چھِ غیر شرعی، أسۍ چھِ سُہ طریٖقہٕ اپناوان، یُس پتہٕ اصل طریٖقہٕ اوس، سُہ چھُنہٕ اپناوان۔ اگر یِہوٚے کٹھ أسۍ موٗجوٗد تھاوو، یِہوٚے تھاوو نیت، رۄبا، اگر ژٕ سانہِ بچی اصل پٲٹھۍ اولاد صالح کرکھ عطا، رُت اولاد کرکھ عطا، أسۍ کرہوے عقیقہ، أسۍ کرہوے سُنتس پٮ۪ٹھ عمل۔ رۄب کرِ خٲر، رۄب کرِ رٕژر۔ اگر لڑکہٕ آسہِ، اتھ پٮ۪ٹھ زٕ، اگر کوٗر آسہِ، اتھ پٮ۪ٹھ اکھ۔ کٹھ چھُ کرُن سُے یُس تُہۍ 10 دۄہ برونٛٹھ، 15 دۄہ برونٛٹھ کٔرِو، سُے چھُ کرُن پتہٕ 15 دۄہ پتہٕ یا 20 دۄہ گژھِ۔ یہِ چھُ اسہِ اسلام ہیٚچھناوان۔ لہذا یہودین ہٕنٛز مخالفت۔ نبی کریم صلی اللہ علیہ وسلم فرمو، یہودی چھِ گونٛژھٕ تھاوان، یہودی چھِ گونٛژھٕ تھاوان اور ریش چھِ ژٹان۔ تُہۍ کٔرِو ریش تھٲیِو، گونٛژھٕ ژٔٹِو تُہۍ۔ اسہِ کیٛاہ چھُ؟ الٹہٕ۔ أسۍ تہِ تی کران۔ از واریاہ نوجوان گونٛژھٕ تیٖژاہ، مسلمان، کینٛہہ لڑکہٕ چھِ وٕنکیٚس ریش تہِ تھاوان، تتھ چھُ یُتھ پریس آسان کٔرِتھ اور سُہ چھُ مشابہت گژھان بیٚیہِ کُنہِ قومس سۭتۍ۔ من تشبہ بقوم فہو منہم، ییٚمۍ کُنہِ قومٕچ مشابہت کٔر، سُہ چھُ تِموٕے منٛز۔ ریش تھاوان، مگر گونٛژھٕ چھِ آسان ٲسس منٛز، گوٚو سُہ چھُ ٲسَس منٛز۔ رسول اکرم صلی اللہ علیہ وسلمو فرموو، تُہۍ کٔرِو یہودین ہٕنٛز مخالفت، گونٛسہٕ کٲسِو تُہۍ، ریش ترٛٲیِو تُہۍ یَلہٕ، أتھۍ چھُو تۄہہِ رٲضۍ اللہ تعالیٰ، أتھۍ چھُو تۄہہِ رٲضۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر انشاءاللہ نَیہِ ؤری أسۍ زِندٕ ٲسۍ، أسۍ تھاوو روزٕ، صمنا الیوم التاسع، أسۍ تھاوو 9 محرم تہِ روزٕ۔ یعنی 9 تہٕ 10، بیٚیِس رِوایتَس اندر مخالفت کٔرِو تُہۍ، یا تھٲیِو 9 تہٕ 10 محرم، نتہٕ تھٲیِو 10 تہٕ 11 محرم۔ اکھ دۄہ برونٛٹھ، اکھ دۄہ پتھ، 10 محرم تہِ چھُ روزٕ تھاوُن، امہِ برونٛٹھ اکھ دۄہ تہِ روزٕ تھاوُن، یا امہِ پتہٕ اکھ دۄہ روزٕ تھاوُن۔ اتھ کیٛاہ اجر؟ اتھ کیٛاہ اجر؟ فرموو رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ سوال آو کرنہٕ، سئل عن صوم عاشوراء، عاشورہ کِس روزس کیٛاہ حض اجر یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموو، یکفر السنۃ الماضی، یِم ہا تۄہہِ پٔتمِس أکِس ؤریَس آسنو گۄناہ سرزد سپدیمٕتۍ، گۄناہ گٔمٕتۍ، تِمن تمام گۄناہن ہُنٛد کفارہ چھُ بنان یِمٕے زٕ دۄہ یا یِہوٚے اکھ دۄہ۔ کوٗت اجر! ما چھِ وۄنۍ ترٛیش بٲگراوٕنۍ؟ اَسہِ کۭتیٛاہ خطا گژھن، اَسہِ کۭژاہ غلطی گژھن، اَسہِ کۭتیٛاہ گۄناہ گژھن قدمس قدمس پٮ۪ٹھ، لمحس لمحس پٮ۪ٹھ۔ اور اگر اکھ مسلمان پننٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن گۄناہن، صغیر صغیر گۄناہن ہُنٛد کفار بناوُن چھُ یژھان، زٕ دۄہ تھٲیِن روزٕ، یُس زن پٔتمہِ ؤریہِ پٮ۪ٹھ، یعنی پٔتمہِ محرم پٮ۪ٹھ یتھ 10 محرمس تام ییٖتۍ تٔمِس گۄناہ آسن گٔمٕتۍ، لۄکٕٹۍ لۄکٕٹۍ گۄناہ، صغیر صغیر گۄناہ، تِمن تمام گۄناہن ہُنٛد کفار چھُس بنان یِمٕے روزٕ۔ یِمٕے روزٕ۔ یہِ ترٛیش ویش کٔرِو بنٛد، یِم جنڈٕ خٲنی کٔرِو بنٛد، کانٛہہ تعلق چھُو نہٕ اتھ اسلامس سۭتۍ۔ یہِ وُگرٕ خٲنی کٔرِو بنٛد۔ امہِ دۄہ مہٕ کٔرِو تُہۍ یِم بچہِ، مہٕ کٔرِہوکھ۔ بچن دِیِو تربیت، بچہِ تہِ تُلِہوکھ، بٔڑۍ تہِ تُلِہوکھ، باقٕے مسلمان تہِ تُلِہوکھ، اور دٔپِو کہِ أسۍ ہسا تھاوو از روزٕ۔ اور نبی کریم صلی اللہ علیہ وسلمو فرموو، ییٚمہِ ساتہٕ سوال آو کرنہٕ، ما هذا اليوم الذي تصومه؟ یہودین آو سوال کرنہٕ، تُہۍ کیازِ چھِو تھاوان امہِ دۄہ روزٕ؟ تِمو کیٛاہ جواب دیُت؟ فرمووُکھ کہِ هذا يوم عظيم، هذا يوم عظيم أنجى الله فيه موسى وقومه وغرق فرعون وقومه فصامه موسى شكرا فنحن نصومه۔ فرمووُکھ کہِ یہِ دۄہ کیٛاہ چھُ؟ یہِ چھُ عظیٖم تریٖن دۄہ۔ اللہ تعالیٰ ہن چھُ موسیٰ ہس أتھۍ دۄہس پٮ۪ٹھ نجات دیُتمُت، فرعون چھُن غرق کوٚرمُت، فرعون چھُن ہلاک کوٚرمُت، تٔمۍ سُنٛد قوم چھُن ہلاک کوٚرمُت۔ اوے موٗجوٗب چھِ أسۍ تہِ روزٕ تھاوان۔ لہذا امہِ دۄہٕچ، امہِ رٮ۪تٕچ، یِمن ایامن ہٕنٛز فضیلت چھِ تمہِ دۄہ بیان کٔرمٕژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ اوس نہٕ یتھ دُنیاہس منٛز حسین رضی اللہ تعالیٰ عنہ آمتُے۔ اور اگر وۄنۍ شہادتُک دۄہ آسہِ ہا مناوُن، شہادتُک دۄہ آسہِ ہا مناوُن، تیٚلہِ اوس مناوُن سید الشہداء امیر حمزہ رضی اللہ تعالیٰ عنہ سُنٛد، تیٚلہِ اوس مناوُن فاروق اعظم، یُس 1 محرم، 1 محرم شہید چھُ سپدیومُت۔ کٲنٛسہِ چھا یاد؟ کٲنٛسہِ چھا یاد؟ اول محرم چھُ گوٚمُت، ییٚمۍ کیلنڈر بنوو، اسلٲمی کیلنڈر، گۄڈٕنیُک رٮ۪تھ تھووُن محرم، گۄڈٕنِکسٕے دۄہس پٮ۪ٹھ چھُ پانہٕ شہید سپدیومُت امیر المؤمنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کیٛاہ تٔمۍ سُنٛد دۄہ چھا یِوان مناونہٕ؟ تٔمۍ سُنٛد شہادتُک دۄہ چھا یِوان مناونہٕ؟ جنڈٕ خٲنی بنٛد، یہِ زن ونان چھُ، قتل حسین اصل میں مرگ یزید ہے اور اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ سراسر چھُ یہِ غلط، سراسر چھُ یہِ غلط۔ کیا اسلام زندہ ہوتا ہے ہر کربلا کے بعد؟ نعوذ باللہ، امہِ برونٛٹھ یا امہِ پتہٕ چھا اسلام موٗدمُت؟ اسلام اوسُے نا یا اسلام چھُیی نا؟ یہِ شعار چھُنہٕ صحیح۔ اور أسۍ گژھو یتھ رٮ۪تس اندر، یہِ آز واریاہ زیادٕ گُستٲخی چھِ یِمن ایامن منٛز یِوان کرنہٕ کینٛژن صحابن ہٕنٛز۔ تۄہہِ وٕچھوٕ اوترٕ، عیٖدِ غدیٖر چھِ یِوان 18 ذی الحجہ مناونہٕ۔ عیٖدِ غدیٖر چھِ یِوان مناونہٕ۔ کیازِ چھُ عیٖدِ غدیٖر عیٖد الاضحیٰ کھۄتہٕ عظیٖم تریٖن دۄہ چھُ یِمن نزدیٖک عیٖدِ غدیٖر، ییٚمہِ دۄہ عثمان غنی رضی اللہ تعالیٰ عنہ چھِ شہیٖد گٔمٕتۍ۔ امیر معاویہس متعلق، ابو بکرس متعلق، فاروق اعظمس متعلق، أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ کینٛہہ۔ اور فرماوان یتھ رٮ۪تس اندر کیٛاہ چھُ بیٚیہِ گژھان؟ قبرستان چھِ اکثر لُکھ گژھان یتھ رٮ۪تس منٛز موتم مناونہٕ خٲطرٕ، کانٛہہ تہِ جواز چھُنہٕ۔ یتھ رٮ۪تس اندر یِمن ایامن منٛز کرٛہِنۍ پلو لاگان، اگر کانٛہہ مسلمان زٲنِتھ مٲنِتھ چھُنہٕ لاگان، بہٕ چھُس تٔمِس مشورٕ دِوان، اے میانہِ بایا، کرٛہِنۍ پلو کٔڑۍ زِ یِمن دۄہن نٮ۪بر، کیازِ کہِ یہِ چھُے اکھ دیٖن زٲنِتھ، اکھ دیٖن زٲنِتھ کرٛہُن پلو یِوان استعمال یِمن ایامن منٛز کرنہٕ۔ اگرچہِ کرٛہنِس ممٲنیت چھنہٕ کینٛہہ، مگر کرٛہنِس گژھِ تمہِ ساتہٕ ممٲنیت، ییٚلہِ دیٖن یی بناونہٕ، ییٚلہِ اسلام یی بناونہٕ، ییٚلہِ نیکی یی ماننہٕ۔ اس لیے کہ سیاہ لباس گژھِ نہٕ یتھ منٛز استعمال کرُن کینٛہہ۔ امہِ ورٲے تہِ چھُ غلو یِوان کرنہٕ۔ انشاءاللہ تعالیٰ یہِ زن باقٕے اتھ متعلق چھِ رسومات محرم الحرام، یہِ چھِ حافظ صلاح الدین یوسف رحمۃ اللہ علیہ سٕنٛز کتاب، سۄ گژھِ مطالعہ کرٕنۍ۔ یا امہِ ورٲے چھِ تاریخ اسلام کہِ واریاہ تِم کتاب یِم زن علماء کرامو چھِ لیچھمٕژ، تِم گژھن پرنہِ تہٕ تمہِ سۭتۍ میلہِ اسہِ استفادہ، تمہِ سۭتۍ گژھِ اسہِ فٲیدٕ حٲصِل۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين۔